شُکریہ۔ شعرا حضرات، پلیز۔ شعرا حضرات، پلیز، بس چند شاعر ہے، بس۔ بس ابھی ختم ہونے جا رہا ہے۔ اکھ مۄختصر نظم ژورن پانٛژن لاینن منٛز بس۔ پٔرِو، پٔرِو۔ تَمہِ پتہٕ کینٛہہ غزل۔ دپ سا ژۄچن چھُس سوٗر بہٕ کاسان۔ دپ سا ژۄچن چھُس سوٗر بہٕ کاسان، پھُٹمُت تالے سُمبراوان۔ دپ سا ژۄچن چھُس سوٗر بہٕ کاسان، پھُٹمُت تالے سُمبراوان۔ نتہٕ چھا بٔڑ کتھ تس بد دعا دیُن؟ نتہٕ چھا بٔڑ کتھ تس بد دعا دیُن، یُس سرِ رسول ترٲوِتھ درٛاو؟ واہ، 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 ساگر صاحب، واہ۔ کیٛاہ بات، کیٛاہ بات۔ آہا۔ تہٕ اَکہِ غزلٕکۍ شعر چھِ۔ پٔرِو۔ کتھ سا لگنم مےٚ انتظارٕکۍ پوش۔ واہ۔ کتھ سا لگنم مےٚ انتظارٕکۍ پوش۔ واہ۔ کتھ سا لگنم مےٚ انتظارٕکۍ پوش۔ ہاے ہاے۔ آے ۂرۍ ۂرۍ وۄنۍ اعتبارٕکۍ پوش۔ واہ، واہ، واہ۔ واہ، واہ، واہ۔ کتھ سا لگنم مےٚ انتظارٕکۍ پوش۔ آے ۂرۍ ۂرۍ۔ آے ۂرۍ ۂرۍ وۄنۍ اعتبارٕکۍ پوش۔ واہ۔ تہٕ یہِ شعر، از چھِ آسان، پگاہ نہٕ آسٲنی۔ از چھِ آسان۔ از چھِ آسان، پگاہ نہٕ آسٲنی۔ کٲلۍ سوران چھِ اقتدارٕکۍ پوش۔ واہ، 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 واہ۔ از چھِ آسان، پگاہ نہٕ آسٲنی۔ کٲلۍ سوران چھِ اقتدارٕکۍ پوش۔ ہاے ہاے۔ ژکہِ چھِ آسان کشش یہِ دانن ہٕنٛز۔ ہاے ہاے۔ ژکہِ چھِ آسان کشش یہِ دانن ہٕنٛز۔ دار ناکھے لگن نہٕ لارٕکۍ پوش۔ واہ، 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 واہ۔ ژکہِ چھِ آسان کشش یہِ دانن ہٕنٛز۔ دانن ہٕنٛز۔ دار ناکھے لگن نہٕ لارٕکۍ پوش۔ واہ۔ تہٕ تھدنہِ لٔگمٕتۍ چھِ آنگنن دیوار۔ واہ، تھدنہِ لٔگمٕتۍ چھِ۔ تھدنہِ لٔگمٕتۍ چھِ آنگنن دیوار۔ متھنہٕ آمٕتۍ چھِ بٲے چارٕکۍ پوش۔ واہ۔ ہائے، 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 پھر پڑھیے۔ واہ، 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 واہ۔ تھدنہِ لٔگمٕتۍ چھِ آنگنن دیوار۔ متھنہٕ آمٕتۍ چھِ بٲے چارٕکۍ پوش۔ واہ۔ کارِ پٔتۍ کِنۍ تھاوس بہٕ لٹرِ گٔنڈِتھ۔ کارِ پٔتۍ کِنۍ؟ کارِ پٔتۍ کِنۍ تھاوس بہٕ لٹرِ گٔنڈِتھ۔ وارِ پھٔلمٕتۍ ؤژھٕتۍ امارٕکۍ پوش۔ واہ، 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 واہ۔ کارِ پٔتۍ کِنۍ تھاوس بہٕ لٹرِ گٔنڈِتھ۔ وارِ پھٔلمٕتۍ ؤژھٕتۍ امارٕکۍ پوش۔ تہٕ ٲخری شعر چھِ، رِشتہٕ تیٖتیٛاہ گٔمٕتۍ چھِ سنگ ساگر۔ رِشتہٕ تیٖتیٛاہ گٔمٕتۍ چھِ سنگ ساگر۔ چھکنہِ لٔگمٕتۍ چھِ پانہٕ نیارٕکۍ پوش۔ واہ۔ پانہٕ نیارٕکۍ پوش، واہ، واہ۔ واہ۔ کیا بات، کیا بات۔ کیا بات۔ بہت اچھا۔ بیٚیہِ غزلہِ ہٕنٛدۍ کینٛہہ شعر۔ پٔرِو، پٔرِو۔ کھلٕچ یہِ ژیرٕ کُڑ چھِ ٲخری نِشانہٕ بابہٕ سُنٛد۔ کھلٕچ یہِ ژیرٕ۔ کھلٕچ یہِ ژیرٕ کُڑ چھِ ٲخری نِشانہٕ بابہٕ سُنٛد۔ چھُ یِونہِ سونٛتہٕ اَتھٕ پھٔلِتھ یِوان زمانہٕ بابہٕ سُنٛد۔ واہ، واہ، واہ۔ کھلٕچ یہِ ژیرٕ کُڑ چھِ ٲخری نِشانہٕ بابہٕ سُنٛد۔ شاعری ہو رہی ہے بھائی۔ چھُ یِونہِ سونٛتہٕ اَتھٕ پھٔلِتھ یِوان زمانہٕ بابہٕ سُنٛد۔ واہ۔ تہٕ یہِ شعر، حِصس اندر زِٹھِس ہِوِس دِتُکھ زٔمیٖن، زر تہٕ چٲنٛدۍ۔ حِصس اندر زِٹھِس ہِوِس دِتُکھ زٔمیٖن، زر تہٕ چٲنٛدۍ۔ بہٕ پونٛسہٕ کوٚٹ، مےٚ آیہِ موج بیٚیہِ ٹھِکانہٕ بابہٕ سُنٛد۔ شُکریہ۔ حِصس اندر زِٹھِس ہِوِس دِتُکھ زٔمیٖن، زر تہٕ چٲنٛدۍ۔ بہٕ پونٛسہٕ کوٚٹ، مےٚ آیہِ موج بیٚیہِ ٹھِکانہٕ بابہٕ سُنٛد۔ تہٕ انن نہٕ کورِ ونہٕ گٔژھِتھ ترٛشے نہٕ زالنُے انن۔ ہاے ہاے۔ انن نہٕ کورِ۔ انن نہٕ کورِ ون گٔژھِتھ ترٛشے نہٕ زالنُے انن۔ ونن یُتُے زِ گامہٕ کیو پھُٹُر سُہ دانہٕ بابہٕ سُنٛد۔ ونن یُتُے زِ گامہٕ کیو پھُٹُر سُہ دانہٕ بابہٕ سُنٛد۔ مےٚ مون بونہٕ گچھ کٔرِتھ، نہ بو پشی رنگیٖن تتھ۔ واہ۔ مےٚ مون بونہٕ گچھ کٔرِتھ، نہ بو پشی رنگیٖن تتھ۔ وۄنۍ گوٚو تہٕ تھوو بو کٔرِتھ شُرٮ۪ن مکانہٕ بابہٕ سُنٛد۔ واہ، واہ۔ وۄنۍ گوٚو تہٕ تھوو بو کٔرِتھ شُرٮ۪ن مکانہٕ بابہٕ سُنٛد۔ واہ، واہ، واہ۔ تہٕ یہِ شعر، وُچھُم مےٚ گردِ بُجۍ گوٚمُت۔ واہ۔ وُچھُم مےٚ گردِ بُجۍ گوٚمُت، سۄزس مےٚ شُرۍ وُچھِس گِنٛدان۔ وُچھُم مےٚ گردِ بُجۍ گوٚمُت، سۄزس مےٚ شُرۍ وُچھِس گِنٛدان۔ پھُٹُر تہٕ کٔمۍ سنا پھُٹُر کتٕرِ یہِ بانہٕ بابہٕ سُنٛد۔ واہ، واہ۔ پھُٹُر تہٕ کٔمۍ سنا پھُٹُر کتٕرِ یہِ بانہٕ بابہٕ سُنٛد۔ تہٕ بیٚیہِ چھِ کینٛہہ شعر۔ ؤنِو، ؤنِو۔ دِلاسُک بتہٕ یِیا چھاوس؟ دِلاسُک۔ دِلاسُک بتہٕ یِیا چھاوس اوٚدُر دامبُر؟ دِلاسُک بتہٕ یِیا چھاوس اوٚدُر دامبُر؟ صبر کوتاہ بہٕ ورتاوس اوٚدُر دامبُر؟ صبر کوتاہ بہٕ ورتاوس اوٚدُر دامبُر؟ سُہ نَے مانٮ۪م بہٕ ما چھَس لل زِ ژھۄپہٕ لاگس۔ سُہ نَے مانٮ۪م۔ سُہ نَے مانٮ۪م بہٕ ما چھَس لل زِ ژھۄپہٕ لاگس۔ یُتھُے واتٮ۪م تیُتھُے ہاوس اوٚدُر دامبُر۔ یُتھُے واتٮ۪م تیُتھُے ہاوس اوٚدُر دامبُر۔ کیا بات ہے۔ یہِ شعر بطورِ خاص، حِصس زن ووٚتھ وجوٗدس پھانپھٕ لاوَن وول۔ حِصس زن ووٚتھ۔ حِصس زن ووٚتھ وجوٗدس پھانپھٕ لاوَن وول۔ دِمس کیٛاہ دَپھ کرس ناوس اوٚدُر دامبُر۔ دِمس کیٛاہ دَپھ کرس ناوس اوٚدُر دامبُر۔ کیا بات ہے، تہٕ کیا بات ہے۔ اوٚدُر چھی زیُن، اوٚدُر تالے أدٕرۍ ہاوس۔ ہاے، ہاے، ہاے۔ اوٚدُر چھی زیُن، اوٚدُر تالے أدٕرۍ ہاوس۔ دٔری کتہِ سونتہٕ کِس واوس اوٚدُر دامبُر۔ واہ۔ تہٕ مےٚ ہاے پانس اوٚدُر دُنیا یہِ اوٚدرُے روٗد۔ مےٚ ہاے پانس اوٚدُر دُنیا یہِ اوٚدرُے روٗد۔ وۄنۍ کیٛاہ ساگر ژٮ۪تس پاوس اوٚدُر دامبُر۔ شُکریہ۔ واہ، واہ، واہ۔ واہ، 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 واہ۔ بیٚیہِ پَر کینٛہہ، بیٚیہِ پَر شعر بہٕ۔ پَر بیٚیہِ۔